سُہ اکھ خطرٕ یُس کٔشیٖرِ ہٕنٛدِس ہر کُنہِ گرس منٛز ژومُت چھُ۔ نہ چھس آواز، نہ چھُس کانٛہہ سِمیل، نہ چھُس کانٛہہ کلر، نہ چھُس کانٛہہ ٹیسٹ، مگر تیٚلہِ تہِ چھُ لُکن ہُنٛد جان نِوان۔ سُہ کُس چھُ؟ Carbon monoxide. تۭر لٔج بڑنہِ، أسۍ چھِ کانٛگرِ ہُنٛد استعمال زیادٕ کران، روٗم ہیٖٹرز، چارکول برننگ کران زیادٕ، یا حمام زالان أڑۍ، تِمن چھِ آسان لۄکچہِ لۄکچہِ گیپس، تِمو گیپو منٛز چھُ یہِ ایئر پینیٹریٹ گژھان کمرس منٛز، لُکن ہُنٛد جان نِوان ہر ؤریہِ۔ چھُ کیٛاہ یہِ چیٖز، یہِ کاربن مونوکسائیڈ؟ أسۍ کِتھ کٔنۍ ہٮ۪کو پنُن پان بچٲوِتھ؟ آز کرو یتھ ویڈیوس منٛز ڈسکس۔ کاربن مونوکسائیڈ چھُ اکھ انوِزِبل، اوڈرلیس تہٕ کلرلیس گیس، یتھ زن أسۍ سائلنٹ کِلر ونان چھِ۔ یہِ چھُ تمہِ ساتہٕ بنان، ییٚمہِ ساتہٕ انکمپلیٹ کمبسچن چھُ گژھان، مطلب اَسہِ زول کینٛہہ زِنۍ ہَٹ، سُہ دوٚد اوٚڑُے، تتھ یُس سُہ دٕہ نیران چھُ، سُہ چھُ آسان کاربن مونوکسائیڈ۔ ٹھیٖک، تُہۍ چھِو روٗم ہیٖٹرُک استعمال کران، سُہ یُس دٕہ ترٛاوان چھُ، that is carbon monoxide. تُہۍ چھِو چارکول کول برننگ کران، that is carbon monoxide. یِم زن سٲنۍ کمرٕ چھِ آسان، أسۍ چھِ اکثر و بیشتر مومجام دِوان کمرن، یا أسۍ چھِ یِمن دروازن تہِ دِوان مومجام کہِ کُنہِ طریٖقہٕ گژھِ نہٕ ہوا یُن یا تۭر گژھِ نہٕ یِنۍ کینٛہہ۔ یُس زن تۄہہِ یہِ سورُے کینٛہہ تھوٚوُ سیٖل کٔرِتھ، امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ گوٚو تُہنٛدِس کمرس منٛز آکسیجن کم، کاربن مونوکسائیڈ بڑیو۔ کیٛازِ؟ نفر پانٛژھ چھِ کمرس منٛز، سارنٕے چھِ کانٛگڑِ تٔپِتھ، تتہِ چھُ کاربن مونوکسائیڈ نیرنٕے۔ یُس تۄہہِ کانٛگڑ چھو تھٲومٕژ پھٮ۪رنس تل، یا تۄہہِ چھُو روٗم ہیٖٹر تھوٚومُت کملہِ تل، کاربن مونوکسائیڈ ایلیمنیٹ ہوتا ہی ہوتا ہے ان سے۔ سُہ چھُ گژھان سورُے روٗمس منٛز جمع۔ یوٚتام نہٕ انکانشس گژھِ انسان، توٚتامَتھ تھایَس نہٕ پتہ کینٛہہ۔ تو ییٚمہِ ساتہٕ شۄنٛگان ٲسِو، تَمہِ ساتہٕ ٲسِو یہِ کانٛگڑ تھاوان کمرٕ نٮ۪بر۔ بیٚیہِ ٲسۍزیو روٗم ہیٖٹر ضروٗر تہٕ ضروٗر بنٛد تھاوان۔ وۄنۍ چھُ سوال، یہِ کاربن مونوکسائیڈ کِتھ پٲٹھۍ چھُ سانہِ باڈی ڈیمیج کران؟ یُتھُے تۄہہِ وینٹِلیشن کٹ آف کٔروٕ، تُہنٛدِس کمرس منٛز گوٚو کاربن مونوکسائیڈ جمع۔ یہِ کاربن مونوکسائیڈ چھُ تُہنٛدِ باڈی منٛز اژان، یہِ چھُ گژھان ہیموگلوبِنس سۭتۍ بایِنڈ۔ 200 ٹایمز کھۄتہٕ زیادٕ سٹرانگ بانڈ چھُ یہِ بناوان ہیموگلوبِنس سۭتۍ۔ نارملی چھُ آکسیجن رلان ہیموگلوبِنس سۭتۍ، نارمل فنکشن کران، سانہِ باڈی تامَتھ، ٹِشوَن تامَتھ آکسیجن واتناوان۔ مگر ییٚلہِ یِہوٚے کاربن مونوکسائیڈ رلان چھُ ہیموگلوبِنس سۭتۍ، یہِ چھُ کران ٹِشوٗ ہایپاکشیا۔ توٚتامَتھ چھُنہٕ یہِ اِنسانَس پَیی تھاوان، یوٚتام نہٕ اینڈ آرگن ڈیمیج کَرٮ۪س، برین، ہارٹ، کِڈنی یوٚتام نہٕ ڈیمیج گژھِ۔ ایز اے رِزلٹ، تۄہہِ آسہِ وٕچھمُت ریٖسنٹلی گٔے شٮ۪ن دوستَن ہٕنٛز موت أکسٕے کمرَس منٛز۔ تِمو اوس تھوٚمُت تھوڑا نار ہیوٗ زٲلِتھ کمرَس منٛز، تِم ٲسۍ شٮ۪نوَے موٗدمٕتۍ۔ یہِ گٔے نٮ۪برٕ اَکھ گھٹنا۔ تہٕ یُتھ ہیوٗ کنڈِشن بچاونہٕ خٲطرٕ پَزَن تۄہہِ یِم پَنٕنۍ یِم ہیٖٹِنٛگ ایٚلِمٮ۪نٛٹٕس کٹ آف تھاوٕنۍ شامنٕے کٔرِتھ، اَدٕ پَزِ شۄنٛگُن۔ یا ییٚتھَس بَچہٕ آسہِ خاص کر، تٔمِس چھُنہٕ کانٛگڑِ کُن تھوڑا وَڑنہٕ تہِ دیُن، تِکیٛازِ تٔمِس منٛز چھُ زیادٕ خطرٕ آسان۔ وۄنۍ چھُ سوال، کاربن مونوکسائیڈ پویزننگ کیٛاہ سِمپٹمٕز چھِ؟ اَتھ چھِ سِمپل سِمپٹمٕز یِم اِنسان چھُ اِگنور کران۔ نمبر 1، ہیڈ ایک چھُ گژھان، سلیپی چھُ باسان اِنسانَس پَنُن پان، نوزیا وومِٹنگ سِمپٹمٕز چھِ یِوان، اُلٹی چھِ باسان یہِ، مگر یِوان چھِنہٕ کینٛہہ۔ ٹھیٖک، پوٗرٕ جسمس چھِ تھکان باسان، یا سیویئر سِمپٹمٕز کُنہِ ساتہٕ چھِ گژھان، چیسٹ پین چھِ گژھان، سیٖجر چھُ گژھان، کیٛاہ چھِ وَنان، فینٹِنگ چھِ گژھان اِنسانَس، اچانک چھُ تھوٚد وۄتھان، أتھِس چھُس چکر یِوان، تٔمِس منٛز چھُ آسان کاربن مونوکسائیڈس گیسز یِم ایکیومُلیٹ گٔمٕتۍ۔ ایز اے رِزلٹ پَتہٕ چھُ تٔمۍ سُنٛد سوتے سوتے چھُ اِنسانَس ڈیتھ گژھان، پَتہ چھُنہٕ لَگان کینٛہہ، ییٚمہِ ساتہٕ یِتھی کنڈِشنز، یِتھی سِمپٹمٕز پٔرسِسٹ گژھان۔ ویڈیو اگر پسند آو، شیئر کٔرِو۔ خدا حافظ۔